پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرٕ کوٚٹھ۔ حسبِ دستور، حسبِ معمول، حسبِ روایت چھِ مےٚ تُہنٛدِ باپتھ آز بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ۔ مگر امہِ برونٛہہ زِ بہٕ کرٕ أزِچ دٔلیٖل شروٗع، بہٕ چھُس تۄہہِ سارنٕے گُزٲرِش کران زِ یِم دٔلیٖل کٔرۍتو باقین تام تہِ شیئر۔ بیٚیہِ ہرگاہ تُہۍ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرۍتو چینل تہِ سبسکرائب، بیٚیہِ دبٲیتو بیل آیکن تہِ، یُتھ یِنہٕ والہِ ویٖڈیوٕچ تۄہہِ گۄڈَے شیٚچھ یِیہِ۔ ؤلِو کرو أزِچ دٔلیٖل شروٗع تہٕ سٲنۍ یُس زن أزِچ دٔلیٖل چھِ، اتھ چھُ ناو گُہۍ ریوٗنٛز۔ گُہۍ ریوٗنٛز چھُ دراصل أکِس جاناوارس ناو۔ تہٕ دپان ونن وول وۄستاد، پتھ کالہِ چھِ أکِس مُلکس اندر بادشاہ اکھ اوسمُت، یُس کنجوسی تہٕ اتھٕ ؤٹِتھ تھاونس منٛز تیُتھُے بدنام اوس، یُتھ سخاوتس اندر حاتم مشہوٗر اوس۔ أمِس بادشاہس ییٚتہِ کُنہِ دولت نظر گژھِ ہا، تتہِ اوس سُہ حٲصِل کٔرِتھ پننِس خزانس اندر جمع تھاوان۔ تہٕ أمۍ سُنٛد دیٖن تہٕ دُنیا اوس بس پونٛسہٕ۔ یہِ بادشاہ اوس پننہِ اتھ دولت تہٕ خزانس ؤریس اندر دۄیہِ ژورِ لٹہِ تِتھے پٲٹھۍ تاب دِوان، یِتھ پٲٹھۍ دانٮ۪س مُننہٕ برونٛہہ تاب دیُن ضروٗری چھُ آسان۔ یہِ کرنہٕ سۭتۍ ٲس بیٚیہِ بادشاہس دِلس سخ خوشی سپدان۔ دپان، اکہِ دۄہ ٲس بادشاہن یِم خزانہٕ تاپس ترٲومٕتۍ تہٕ پانہٕ اوس یِمن خزانن رٲچھ۔ تامتھ آو اکھ گُہۍ ریوٗنٛزا اکھ وُڑان وُڑان تہٕ کُنُے جونٛٹہٕ مٲرِتھ نیوٗن توتہِ اندر اکھ اشرفی تہٕ تھٲوٕن پننِس ٲلِس اندر۔ اما بادشاہس توٚر نہٕ فِکرِ زِ گُہۍ ریوٗنٛز ژوٚل اکھ اشرفی۔ ییٚلہِ دۄہ لوسوٕنہِ یِم خزانہٕ ؤٹِکھ تہٕ گُہۍ ریوٗنٛز آو تہٕ بیوٗٹھ بادشاہ سٕنٛدِس دٔریٖچس پٮ۪ٹھ تہٕ ووٚنُن زِ بادشاہ چھُ یوٗتاہ خزانہٕ تہٕ سۄنہٕ سٕنٛز اشرفی، مےٚ تہِ چھِ پننِس ٲلِس اندر اکھ اشرفی، یتھ وٕچھِتھ پرٛوٕ چھُ وۄتھان، تہٕ بہٕ تہِ چھُس ییٚمِس بادشاہس برابر۔ بادشاہن یُتھُے گُہۍ ریوٗنٛز سُنٛد یہِ کلام بوٗز، سُہ گوٚو نارو نار تہٕ دوٚپُن، اوٕ، یِہے ٲدۍ پٔزۍ کِنۍ اکھ اشرفی ہٮ۪تھ ژوٚلمُت چھُ۔ یہِ تاون زد یوٗتاہ پیوٗنٛت کھنٛڈ جاناوار تہٕ أمِس چھا یُتھ بِتُر زِ یہِ کرِ مےٚ سۭتۍ ہمسری؟ بادشاہن دیُت یہِ بوٗزِتھ حُکُم زِ گُہۍ ریوٗنٛز سُنٛد اول گژھِ فوراً ژھانٛڈنہٕ یُن تہٕ تحقیٖقات گژھِ سپدُن زِ یہِ کِتھ پٲٹھۍ چھُ مےٚ سۭتۍ ہمسری کران تہٕ أمۍ کیازِ واتناوِ میانہِ خزانہٕ منٛزٕ اکھ اشرفی پننِس ٲلِس اندر۔ کینٛہہ وقت گُزرنہٕ پتہٕ آو گُہۍ ریوٗنٛز سُنٛد اول وٕچھنہٕ تہٕ اتھ ٲلِس آو لُرٕ پار کرنہٕ۔ تہٕ یِتھ پٲٹھۍ واتنٲوٕکھ بادشاہس نِش دُبارٕ یہِ اشرفی۔ یہِ وٕچھِتھ گوٚو گُہۍ ریوٗنٛز سخ نارو نار، سخ اوزوٗردٕ گوٚو تہٕ ووت بیٚیہِ بادشاہس نِش تہٕ أمۍ سٕنٛدِس دٔریٖچس پٮ۪ٹھ لوٚگ بارو دِنہِ زِ کنجوٗس بادشاہ سٕنٛدیو بے رحم تہٕ ظٲلِم سزاو نوٚہنوو میون اول تہٕ بیٚیہِ لوٗٹہام بادشٲہی، بیٚیہِ ژھُنہام اول تہِ رُہنہٕ۔ یہِ بوٗزِتھ آو بادشاہ سخ اشتہالس لاینہٕ۔ حُکُم دیُتُن زِ ییٚمِس گُہۍ ریوٗنٛز سُنٛد گرٕ گژھِ فِنہِ فاق کٔرِتھ ترٛاونہٕ یُن، بیٚیہِ گژھِ گرفتار کٔرِتھ بٲنٛدۍ وانس اندر پاپہٕ زولان کرنہٕ یُن۔ بادشاہ سُنٛد حُکُم دِنٕچ ٲس تٲر زِ گُہۍ ریوٗنٛز سُنٛد اول آو کانہِ کانہِ کرنہٕ تہٕ سۭتۍ آو بِچور گرفتار کٔرِتھ ٹھُپِس منٛز بنٛد تھاونہٕ۔ بادشاہن تھاونوو یہِ پننِس أتھۍ دٔریٖچس پٮ۪ٹھ ٹھُپہِ سان اویزان۔ یہِ زٲنِتھ زِ بادشاہ ما مارِ کوٹھس، لوٚگ گُہۍ ریوٗنٛز بادشاہ سٕنٛز کنجوٗسی تہٕ اول فِنہِ فاق کٔرِتھ ژھٕننہٕ باپتھ تسٕنٛز واگویی کرنہِ تہٕ زورٕ زورٕ وۄکھناونہِ زِ مےٚ ٲس ٲلِس منٛز بادشٲہی، سۄ نیٖنم ییٚمۍ موزیٖکھ بادشاہن تہٕ پٮ۪ٹھٕ ژھُننم دیرٕ واو۔ دپان ونن وول وۄستاد، بادشاہس گوٚو گُہۍ ریوٗنٛز سُنٛد یہِ ونُن سخ ناگوار تہٕ قصد کوٚرُن زِ گُہۍ ریوٗنٛز پزِ وۄنۍ وتہِ اندر ہٹاوُن۔ تٲنۍ اننوو بادشاہن تریشہِ ٹوٗرا اکھ تہٕ گُہۍ ریوٗنٛز کڑنووُن ٹھُپہِ منٛز نٮ۪بر تہٕ یا شک کٔرِتھ نیوٗن گُہۍ ریوٗنٛز تریشہِ ٹوٗرِ سۭتۍ نٮ۪نٛگلٲوِتھ۔ بادشاہ گوٚو پننہِ جایہِ خۄش زِ بٔڑ بلاے ژٔج۔ تامتھ کوٚر بادشاہن ڈاکُر تہٕ أتھۍ سۭتۍ درٛاو یہِ گُہۍ ریوٗنٛز امہِ منٛزٕ ٲسہٕ منٛز أمۍ سٕنٛدِ نٮ۪بر تہٕ کُنُے وُڑو کٔرِتھ ووت أکِس کُلہِ لنجہِ پٮ۪ٹھ۔ یہِ وٕچھِتھ سپٕز سارنٕے دربارٮ۪ن، امیٖرن تہٕ وزیٖرن حٲرٲنی زِ یہِ کیٛاہ سپُد۔ گُہۍ ریوٗنٛزے بادشاہن نٮ۪نٛگلٲوِتھ ژھٕنیٛاو، اما یہِ کِتھ پٲٹھۍ درٛاو بیٚیہِ واپس؟ تامتھ آو گُہۍ ریوٗنٛز بیٚیہِ بادشاہ سٕنٛدِس دٔریٖچس پٮ۪ٹھ تہٕ لوٚگ تسٕنٛز واگوٲیی کرنہِ۔ بادشاہس سپٕز أمۍ سٕنٛز ہمت تہٕ جُرت وٕچھِتھ حٲرٲنی تہٕ اتھ پٮ۪ٹھ چھُس ماز دزان زِ أمِس ماز دانہِ کوٗتاہ تاو تہٕ نشہٕ چھُ۔ گُہۍ ریوٗنٛز سُنٛد یہِ بِتُر اوس بادشاہ سٕنٛدِ خٲطرٕ برداشت نٮ۪بر۔ پننِس فوجس دیُتُن تلوار کڑنُک حُکُم تہٕ یپٲرۍ آو یہِ گُہۍ ریوٗنٛز بِچور دُبارٕ گرفتار کرنہٕ۔ امہِ وِزِ تھاونٲوۍ بادشاہن پانس أنٛدۍ أنٛدۍ شمشیر ہٮ۪تھ فوجی تہٕ نیوٗن بیٚیہِ یہِ گُہۍ ریوٗنٛز تریشہِ سۭتۍ نٮ۪نٛگلٲوِتھ۔ بادشاہن دوٚپنکھ، اگر یہِ مُراد کوٚنٛد یا ڈاکرِ سۭتۍ بیٚیہِ واپس نیرِ، تسمہٕ گژھنس کٔرِتھ تھاوُن۔ اما امہِ وِزِ آیہِ نہٕ بادشاہس ڈاکُر شاکُر کینٛہہ، بلکہِ آیس زوردار پوٚنٛد، تہٕ أتھۍ سۭتۍ آو یہِ گُہرِ تہِ نٮ۪بر لاینہٕ۔ فوجی ٲسۍ تلوار ہٮ۪تھ تیار۔ یُتھُے تِمو گُہرِ نستہِ کِنۍ بادشاہس نیران وُچھ، أکۍ سِپاہن تروو تس کُنُے دب۔ درباریو تہٕ امیٖرو وزیٖرو زون زِ گُہرِ ہٕنٛزِس گٔیہِ زٕ حصہٕ۔ اما یہِ شمشیر دب اوس بادشاہ سٕنٛزِ نستہِ ووٚتھمُت تہٕ تس ٲس نستہِ زاڑٕ گٔمٕتۍ۔ سُہ لوٚگ ٹانٛگہٕ ٹانٛگ دِنہِ تہٕ رتھ ہارنہِ۔ گُہرِ ہُنٛز آو بیٚیہِ تہٕ لوٚگ وۄکھنایہِ کرنہِ۔ کیٛاہ؟ أنِم سۄے، ووُم سۄے، لٔجِم سۄے پانسٕے۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور، أسۍ آیہِ یور۔